जैनाकोट का इलाका है और जैनाकोट के इस इलाके में पिछली बार भी हमने आपको दिखाया था कि यहाँ पर पीडी के खिलाफ प्रोटेस्ट हो रहा है, जबकि ये बता रहे हैं कि बहुत ज्यादा आ रही है। इसकी पेमेंट जहाँ पर 1500 आ रही है, अब उसमें कितना आता है, ये पुलिस लेकर यहाँ पर प्रोटेस्ट कर रहे हैं। तमाम जो मोहल्ले वाले हैं वो यहाँ पर बाहर आए हैं और प्रोटेस्ट कर रहे हैं। मुझे ठीक है शुभ यू आर प्रोटेस्ट कर रहे हैं ٲٹھ ساس سوزان بِل مطلب اگر منٹ چھُ نہٕ تِمن وُچھتن، یِم نہٕ بران چھِ تِمن وُچھتن، یِم چھِ اسے غریٖب طبقس یتٕتھ ظُلم کران، أسۍ چھِ غریٖب یتٕتھ نسن، غریٖب طبقہٕ تُہۍ وُچھو، تُہۍ یِیو توتہِ چھِ اسہِ میٖٹر لٲگِتھ، اَسہِ میٖٹرَس کھسہِ، اَسہِ اوس نہ تی بَرُن، اہن حظ یِم چھِ اَسہِ دۄگنہٕ وٕنکیٚنَس ہیٚوان، اکھ گٔے اَسہِ میٖٹر بِل تہِ، بیٚیہِ چھِ تَمہِ پَتہٕ یِم اَسہِ 5000 رۄپیہِ جُرمان کران۔ ہے مےٚ حظ آیو 9000 رۄپیہِ، خۄدایَس تہٕ خۄداے سٕنٛدِس سُرسوٗلَس پٮ۪ٹھ 9000 رۄپیہِ۔ ہے کِہیٖنۍ حظ، بَچہِ زٕ چھِ، تِم چھِ بِچٲرۍ بیکار، کُس آمدٲنی چھُ؟ یہِ محلے چھُ ٹوٹل وٕنکیٚنَس، یہِ محلے چھُ وٕنکیٚنَس، ییٚتہِ چھُ ایڈجسٹمینٹ، یعنی کہِ بِل چھِ ٹیمپرِنٛگ چھُو تُہۍ وَنان، تۄہہِ سُہ چھُو کران ژوٗر کران یَتھ کٲشِر پٲٹھۍ چھِ وَنان، یہِ کوٗتاہ پوٚز چھُ؟ تۄہہِ چھُو دَپان تَتھ ہسا چھِ 5000-3000 گژھان جُرمان۔ أسۍ کَتھ کَرو ژوٗر، اگر أسۍ میٖٹر لٲگِتھ أسۍ کَتھ کَرو ژوٗر؟ اَدٕ یِم بِہتَن دۄہ راتھ رٲچھ، یہِ چھِ یِہٕنٛز ذِمہٕ دٲری، تَنخواہ نِوان چھِ، یِم بِہتَن دۄہ راتھ رٲچھ، وٕچھتَن کَس چھُ تہٕ کَس نہٕ چھُ، یہِ چھا سٲنۍ ذِمہٕ دٲری، یہِ چھِ یِہٕنٛز ذِمہٕ دٲری۔ یِم کیٛاہ بیٚہن گَرِ کُرسِیَن پٮ۪ٹھ تہٕ اَسہِ کَرَن جُرمان، اَسہِ کیٛاہ غلطی؟ اَسہِ حظ ٲسۍ یِوان 800-900-1500 یِتھٕے پٲٹھۍ، اَسہِ مےٚ حظ آیہِ 9000 رۄپیہِ۔ أسۍ چھِ کُمار محلہ، اَسہِ ٲسۍ زینکوٹ کُمار محلہ، اَسہِ چھِ سارنٕے گَرٕ پَتہٕ گَرٕ میٖٹر لٲگِتھ، وۄنۍ کٲنٛسہِ چھِنہٕ ایٚگرِمِنٹ کَرنَے، تِمَن نِوُکھ نمبر، آدھار کارڈ نیٖہَکھ، سُہ چھُ وۄنۍ یِہٕنٛز ذِمہٕ وٲری کِتھ کٔنۍ کیٛاہ کَرنَکھ، مگر یِمَن میٖٹر چھِ تِمَن کیٛازِ ییٖژاہ بِل؟ اَسہِ کیٛازِ ییٖژ؟ اَسہِ چھِ یِوان 9000، 8000، یہِ کُس زیُن؟ اَسہِ چھُ خانٛدار صُبحٲے نیران، سُہ چھُ موٚزوٗرۍ کَران، تہٕ اَسہِ پٮ۪ٹھ چھُ طوٗفان، اَسہِ چھُ ظُلُم۔ ہم چاہیں گے کہ کسی اور سے بھی بات کریں، جو یہاں پر اس محلے کے جو بزرگ شخص ہے ان سے بھی بات کریں گے۔ بھائی صاحب پنُن ناو ؤنۍ تو۔ غلام احمد ڈار۔ کیٛازِ چھُو تُہۍ پرٛوٹٮ۪سٹ کَران حظ؟ أسۍ حظ چھِ پرٛوٹٮ۪سٹ یی کَران، یِمو کوٚر اوترٕ اَکھ سِکیٖم اَکھ، دوٚپُکھ أسۍ ہسا لاگو میٖٹر، اَسہِ روٗدۍ تَنہٕ بہٕ رَزا تَتھ، یِمو تُلۍ تہٕ لٲگِکھ میٖٹر، میٖٹر ییٚلہِ لٲگِکھ اَسہِ گوٚژھ آسُن میٖٹرَس پٮ۪ٹھ 1000 یی ہا، 2000 یی ہا، 10000 یی ہا، فیٖس تی آسُن، مگر یِمو ہسا اَمہِ مٔزیٖد پَتہٕ جُرمان کَڑان الگ، یِمو ہسا کوٚر یِتھ کٔنۍ، یِمو ہسا کوٚر یِتھ کٔنۍ 5000-5000۔ سُہ چھُ یی نہ حظ، أسۍ کیازِ کرو؟ سُہ چھُ یِمن، اگر یِمن ژوٗر چھُ کانٛہہ کران، چھِنا وَنان اگر کٲنٛسہِ ژوٗر کٔر تٔمِس رٔٹتن آن سُپاٹ، پَتہٕ کٔر تٔمِس ووٹوٲے چھِ دَپان تَتھ تُلان تِم، یہِ کوٗتاہ پوٚز چھُ؟ تِم بھایی تارٕ چھِ لٔگِتھ پولَس پٮ۪ٹھ، یہِ چھِ یِہٕنٛز، یِم تُلن اَتھ تہِ فوٹو، دَپان ییٚمۍ ہسا کٔر ژوٗر، اگر ژوٗر چھِ تار وٲلۍتَن نیٖتَن حظ، تٔمِس کٔرتَن کیس الگ، بہٕ چھُس، مےٚ کٔرتَن کیس، بیٛاکھ چھُ تٔمِس کٔرتَن کیس، اَمہِ مٔزیٖد چھِ یِم کَران کٲم عوامَس سۭتۍ کَران، یُتھ ظُلُم چھُنہٕ اَسہِ وٕنیُک تامَتھ وٕچھمُت کِہیٖنۍ۔ یہِ حظ چھُ اَنٛد ہٮ۪تھ پَتہٕ کَران میٖٹر والنٕے، یِم اَصلی ژُرٕ پاوَر زالان تِمَن چھُنہٕ جُرمان کِہیٖنۍ۔ ییٚتہِ چھِ وٕنکیٚنَس مان تہٕ ژٕ نیٚبرِم، ییٚتہِ چھِ وٕنکیٚس نیٚبرِم بَسان کِرایَس، تِمَن چھُ الگ پاوَر، تِمَن نہٕ چھُ فیٖس تہٕ نہٕ چھُ جُرمانہٕ۔ یُس ییٚتیُک بسکِندار چھُ آلرٔڈی، ییٚمۍ زٔمیٖن دِژمٕژ چھِ، ییٚمۍ اَتھ سۭتۍ احتِجاج کوٚرمُت چھُ، تِمَن چھُ یِوان جُرمانہٕ، باقٕے چھُنہٕ یِوان کٲنٛسہِ۔ أسۍ چھِ گورمٮ۪نٛٹَس یِہوٚے أپیٖل کَران، اگر تۄہہِ میٖٹَر لٲگِو یہِ چھُ جینوَن، اگر تۄہہِ میٖٹَر لٲگِو یہِ چھُ جینوَن، مگر یُس تُہۍ یہِ آدھار فیٖس سوزان چھُو اَسہِ جُرمانہٕ، یہِ مہٕ کٔرِو کیٚنٛہہ، غریٖب مہٕ مٲرِو کیٚنٛہہ، غریٖب چھِ اَمہِ خٲطرٕ مجبوٗر، یِم کھسَن مینَس پٮ۪ٹھ، یِم کَرَن پرٛوٹٮ۪سٹ تٔتی، ٹرٛیفِک کَرَن جام، بیٚیہِ کیٛاہ ہٮ۪کو أسۍ کٔرِتھ؟ سون طاقت کیٛاہ چھُ بیٚیہِ؟ یہاں پر آپ کو میں بتاؤں کہ ان کی یہ مانگ ہے کہ یہاں پر ٹیمپرنگ ہم کرتے نہیں ہیں، چوری ہم کرتے نہیں ہیں، لیکن پھر بھی ہمیں یہ بتایا جاتا ہے کہ آپ لوگوں نے چوری کی۔ یہ ایک گھر کے ساتھ یہ واقعہ نہیں پیش آیا ہے، جبکہ جو یہ بزرگ ہے یہ کہہ رہا ہے کہ کہیں ایک گھروں کے ساتھ ایسی جو ٹیمپرنگ ہے وہ بتایا جاتا ہے کہ یہاں پر گھر والے کر رہے ہیں۔ تُہۍ ؤنِو کیا ؤنِو تُہۍ حظ؟ مےٚ حظ چھِ بَچہِ زٕ، تِم چھِ الگ، مےٚ چھِ موسم بَچہِ، مےٚ چھِ دِوان 5-6 ساس، نہ چھُس بہٕ دَلان ہیٖٹ نہ کِہیٖنۍ۔
یہ ظلم بہت مون زانان بہ کتہ ان مے سارے محل سے ظلم ات بوست مے بچہ تو تم الگ مے لکٹ بچ مے تم پانچ پانچ شیش شیش ساس بہ دان بہ ہٹ زال مے وہ تت پہ زال نس نظر تر لگے کھال اسا وت پانچ شیش ساس روپیے نہ دول پاور نہ دول ہٹ بہ مون زانان بہ الگ مے لکٹ بچ اہن دپ سان اس تہ کر ات کر کھینچ تو گھو آز ات انصاف حظ انصاف انصاف حظ گئی دپان گئی گیر گئی خراب گئی خۄدایس پٮ۪ٹھ پوٚز بہٕ کَتٮ۪ن شےٚ شےٚ سَتھ بہٕ چھَس مۄنٛڈ زَنان بہٕ کَتٮ۪ن دیکھیے ہمارا ماننا یہ ہے کہ یہ زینہ کوٹ کا وہ علاقہ ہے جو بہت پسماندہ ہے جو غریب طبقے سے تعلق رکھتا ہے یہاں پر میکزیمم جو لوگ ہیں وہ مزدوری کرتے ہیں صبح کو مزدوری کرنے جاتے شام کو آتے پانچ سو چھ سو تک روپے تک ان کو کماتے ہیں وہ میجورٹی ہے یہاں کی تو میں یہ ایل جی گورنمنٹ سے یہ ریکویسٹ کرنا چاہتا ہوں کہ آپ ذرا گراؤنڈ پہ دیکھیں آپ کا پی ڈی ڈی ڈپارٹمنٹ کہیں یہاں پہ لوگوں کا خون چوسنے میں مصروف تو نہیں ہے اور آپ وہاں پہ بیٹھے ہیں اے سی دار روموں میں آپ ذرا دیکھیے یہ میں آپ کو آپ کے کیمرہ مین کو بتا دینا چاہتا ہوں اگر وہ یہاں پہ زوم کر کے دکھائیں یہ ایڈجسٹمنٹ یہ جو ایڈجسٹمنٹ یہ چارج کرتے ہیں اس ایڈجسٹمنٹ کو ہمیں بتائیے یہ ایڈجسٹمنٹ کون سا اماؤنٹ اگر یونٹس اگر یونٹس ہے ٹھیک ہے ہم نے مانا یونٹس ہے لیکن یہ ایڈجسٹمنٹ کیا ہے یہ کون سا کھاتا ہے یہ کون سا یہاں پہ بل میں تو یہ ایڈجسٹمنٹ کہیں نہیں ہے جو پی ڈی ڈی کی بل ہے جو پرمٹ بل ہے جو جے این کے میں بل آتی ہے یہاں پہ ایڈجسٹمنٹ کا کالم کوئی نہیں ہے اگر یہاں پہ ایڈجسٹمنٹ کا کوئی کالم نہیں ہے تو جو آپ آن لائن بلنگ ہم کرتے ہیں اس میں آپ ایڈجسٹمنٹ 2000 3000 3500 غریب لوگوں پہ اتنا بڑا بوجھ آپ کیوں ڈال رہے ہو ہمیں آپ یہ بتا دو خدا کے واسطے ہم ایل جی گورنمنٹ سے ہینڈ فولڈڈ ریکویسٹ کرتے ہیں آپ ہمیں یہ بتا دو ہم آپ کے غلام ہیں یا ہم آپ کے شہری ہیں اگر ہم آپ کے غلام ہیں تو ہم اپنے رائٹس نہیں مانگیں گے اگر ہم آپ کے شہری ہیں تو ہمیں یہ ایڈجسٹمنٹ بتا دو یہ ایڈجسٹمنٹ کیا ہے اگر ہم گاؤں میں یہاں پہ جتنے بھی لوگ رہ رہے ہیں میں نہیں کہوں گا کوئی کرتا ہوگا حکم لیکن اس کے لیے سب کو آپ اس کا سزا کیوں دینا چاہتے ہو سب کو وہ سزا کیوں دے رہا اپیل یہ ہے کہ اس کو جلد از جلد پی ڈی ڈی ڈپارٹمنٹ کو جلد از جلد ایکشن لیا جائے کہ یہ غریب لوگوں پہ زیادہ سے زیادہ بوجھ کیوں ڈال رہے ہیں اگر کوئی انسان ان لوگوں کے گھر میں اے سی نہیں ہے ان لوگوں کے گھر میں فین تک نہیں ہے یہ لوگ زیادہ سے زیادہ ایک کمرے کا ایک لمپ ہوتا ہے چار کمرے کے ہو گئے چار لمپ ہیٹر بھی ان لوگوں کے گھر میں نہیں ہے ان لوگوں کو زیادہ سے زیادہ 100 یونٹ 150 یونٹ یہ جلائیں گے اس کا فیس بنتا ہے 700 800 900 آپ 3000 روپے ان کو فیس بل بھیجتے ہو یہ کہاں سے لائیں گے اوپر سے ان کے گھر والے مزدور ہیں وہ مزدوری کرتے ہیں یا ان کو چوری کرنی ہے ڈاکہ ڈالنا ہے یا پاور نہیں جلانا ہے اگر ہم آپ کے شہری ہیں تو ہمیں شہری حقوق چاہیے شہری رائٹس چاہیے ہمارے ساتھ یہ ناانصافی نہیں ہونی چاہیے آج آپ دیکھیں گرمی کا اتنا سیزن ہے اس گرمی کے سیزن میں بھی آپ 8 گھنٹے کی بجلی دے رہے ہو ایک 8 گھنٹے کی بجلی دے رہے ہو اوپر سے اس میں پینلٹی چارج کر رہے ہو اور پینلٹی ہر ایک کو چارج کرتے ہو جس نے غلطی کی اس کو پینلٹی آپ ڈال سکتے ہو کیبل لگا سکتے ہو میٹر لگا سکتے ہو اس کا کوئی اعتراض نہیں ہے ہمیں ہم اس کے لیے بالکل تیار ہیں لیکن ایڈجسٹمنٹ کے لیے ہم بالکل تیار نہیں ہیں آپ نے دیکھا کہ یہاں پر یہ میٹر سے خلاف نہیں ہے اگر یہ خلاف ہے تو ایڈجسٹمنٹ جو یہ بتا رہے کہ ایڈجسٹمنٹ جو اماؤنٹ ہے وہ کافی زیادہ آ رہا ہے اور اس میں یہ ایڈجسٹمنٹ یہ ایسا لگ رہا ہے کہ یہ ہوکنگ ہو رہی ہے اس کے بعد یہاں پر جو پی ڈی ڈی ہے وہ ایڈجسٹمنٹ کے طور پر یہاں پر ایکسٹرا پیسہ یہاں پر ان سے مانگ رہے ہیں اگرچہ ان کی ڈیمانڈ ہے کہ یہ ایڈجسٹمنٹ اماؤنٹ جو ہے نہیں آنا چاہیے اگرچہ بلنگ میں بھی یہ نہیں لکھا ہوتا ہے لیکن یہاں پر یہ سراپا احتجاج اس لیے ہے کہیں ایک جو گھر ہے وہ بہت ہی غریب طبقے سے ہے اور یہ جو سارا محلہ ہے بڑے غریب فیملیوں سے آتے ہیں اور مزدوری زیادہ تر کرتے ہیں اور ان کی یہ ڈیمانڈ ہے کہ میٹرز کے خلاف تو نہیں ہے یہ بتا رہے کہ میٹرز لگائے گئے ہیں دیٹ از گڈ اور اس میں بتا رہے ہیں کہ جو یہاں پر ہر ایک گھر کو بتایا جاتا ہے کہ یہ ٹیمپرنگ کرتے ہیں اور اس میں ایڈجسٹمنٹ اماؤنٹ جو ہے کافی زیادہ آتا ہے اس کے لیے یہاں پر پی ڈی ڈی سے ریکویسٹ کر رہے ہیں کہ اس پر اور غور و خوض کیا جائے فتوح صلاحی جان اربانی جے کے نیوز سے